السلام علیکم ورحمۃ اللہ۔ أزیُک ویٖڈیو بناونُک مقصد چھُ، آز کرو أسۍ کرکٹس پٮ۪ٹھ کتھ۔ اوترٕ اوس رایل گُڈویلس تہٕ پانہٕ ؤنۍ سلطان وارثس میچ، یتھ منٛز واریاہ لوٗکھ ٲسۍ تتھ منٛز اتھ تماشہٕ وٕچھان۔ مگر ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، بیٚیہِ کٔرۍزیو کومنٹ ضروٗری، اتھ منٛز ؤنۍزیو مےٚ صحیح ووٚنا غلط ووٚنا۔ یِم کرکٹر آز گِنٛدان چھِ، اتھ منٛز چھِ واریاہ کرکٹر واریاہ اصل گِنٛدان۔ جہانگیر لون چھِ، وسیٖم کاژُر چھِ، یا اتھ منٛز واریاہ کرکٹر چھِ، اَڑٮ۪ن ہُنٛد ناو تہِ چھُنہٕ مےٚ یاد کِہیٖنۍ، مگر یِمن چھِ فین فالوئنگ واریاہ، کہِ یِہِنٛدِ شوقہٕ سۭتۍ چھِ لوٗکھ، ییٚمہِ ساتہٕ یِمن پانہٕ دۄن ٹیٖمن چھِ میچ آسان، یہِ چھِ کانٹے کا ٹکر آسان پانہٕ ؤنۍ، تہٕ اتھ چھُ بڑٕ مزٕ یِوان یِہِنٛدِس میچس۔ مگر آز چھِ مےٚ کتھ کرٕنۍ، لوٗکھ یِم تماشہٕ گِر یِمن فین فالوئنگ وٕچھان چھِ، مےٚ ووٚن تہٕ خدارا، اگر میچ چلان اوس، میچ اوس وُنہِ اینڈچہِ بالہِ آسہٕ رنہٕ زٕ کرنہِ، شاٹ اوس کھلٲڑِس وۄنۍ ترٛاونَے، عوام سورُے اوس گوٚمُت جمع۔ یہِ کُس کرکٹ چھُ؟ أسۍ کٔشیٖرِ ہِنٛدۍ سُدھرو نہٕ زٕہٕنۍ۔ أسۍ چھِ ہمیشہ کے لیے یِتھی، أسۍ سُدھرو نہٕ زٕہٕنۍ۔ اَسہِ چھَنہٕ پَتہٕے اَصٕل کرکٹ کَتھ چیٖزَس چھُ وَنان۔ اگر گۄڈٕ اوس نہ تِمَن وٕچھُن پانہٕ ؤنۍ غلط کیٛاہ چھُ، اَسہِ دِمو، أسۍ ہنٛگہٕ منٛگَے وۄٹھ دِژ تِمو اَتھ گرٛاوُنٛڈَس منٛز اَتھ۔ گۄڈٕ ٲس نہ رَنزٕ تِمَن کَرنہٕ دِنۍ۔ تۄہہِ وٕچھوا اَصٕل پٲٹھۍ تَمہِ ساتہٕ میچَس کیٛاہ گوٚو؟ کہِ کیٖپَر اوس وۄٹھ دِوان الگ کُنَتھ، اَسہِ زیوٗن میچ، بیٹَس مین اوس نہٕ اَتھِ یِوان، سُہ اوس بیٚکہِ اَندٕ۔ مگر اَصٕل ٲس نہٕ پَتہٕے دٔلیٖل کیٛاہ چھِ۔ یہِ وٕچھِو تُہۍ۔ وارٕ وٕچھزیو تُہۍ زوٗم کٔرِتھ، یہِ کیٛاہ چھُ؟ وٕچھ سا، کیٖپَر یُس چھُ، یہِ چھُ برونٛٹھٕے ژھٕنان بیلَس دٲرِتھ۔ بال چھِ آسان أمۍ رَٹنَے تھٲومٕژ، یہِ چھُ بیلزَن دِوان ٹھِل، بیلَس دٲرِتھ حظ، تَمہِ پَتہٕ چھِ بال یِمَن دِوان لٲگِتھ، چھُ یہِ دور کَران۔ أمِس چھُنہٕ بامبرِ سۭتۍ پَتہٕے لَگان کِہیٖنۍ، یوٗتاہ عوام فوج چھُ آسان پٔتۍ کِنۍ أمِس پَکان، أمِس چھَنہٕ اَتھ پٮ۪ٹھ تہِ فرصت روزان کِہیٖنۍ۔ مےٚ ؤنۍ تو، یہِ چھا کرکٹُک اصوٗل؟ اگر تُہۍ فین فالوئنگ چھُو کرکٹس منٛز اَتھ، تُہۍ چھُو پسنٛد کران یِمن، چلو ٹھیٖک، اصل گوٚو، سپورٹ چھُ ضروٗری اَسہِ پننِس کرکٹس کرُن۔ یِم اَسہِ اصل اصل گِنٛدان، یِمن گوٚژھ ضروٗری پلیٹ فارم تیُتھ میلُن کہِ برونٛٹھ کُنَتھ، کیازِ کہِ یِم چھِ کرکٹ گِنٛدان۔ مےٚ چھُنہٕ تیوٗتاہ انٹرنیشنل میچ یِم أسۍ وٕچھان چھِنہ، پاکستان انڈیا میچ چھِ أسۍ وٕچھان، تِمن چھُنہٕ مےٚ تیوٗتاہ مَزٕ یِوان کہِ یوٗتاہ یِہُنٛد میچ أسۍ وٕچھان چھِ، اَمہِ کھۄتہٕ دِلچسپی چھِ اَسہِ گژھان۔ یِم چھِ اَسہِ کٔشیٖرِ ہِنٛدۍ پَنٕنۍ پٕلیر برونٛٹھ کُن چھِ پَکناوٕنۍ۔ مگر یہِ چھا کرکٹُک اصوٗل؟ یُس اَتیُک مینیجمنٹ چھُ، یُس یہِ کرکٹ چھُ گِنٛدناوان اَسہِ، سُہ کیٛازِ نہٕ برونٛٹھٕے، اگر یِمن پتہ چھُ، یُس یِم دۄن ٹیٖمن چھُ میچ آسان، یہِ چھُ آسان، اَتہِ چھُ عوام واریاہ آسان، سُہ کیٛازِ نہٕ برونٛٹھٕے پُلیٖس تھانس پٮ۪ٹھ تھاوان یِمن سۭتۍ کتھ کٔرِتھ، اَتھ تھاوان یِمن سِکیورٹی اَتہِ؟ یہِ چھا کرکٹُک اصوٗل؟ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ، یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن، یِم کرکٹ فین فالوئنگ چھِ، یِم کرکٹ وٕچھان چھِ۔ یہِ چھَنہٕ اصوٗل کِہیٖنۍ۔ یوٚتَتھ تُہۍ کرکٹ گِنٛدنہِ وٕچھِو، کُنہِ تہِ جایہِ ٲسِو کرکٹس منٛز تماشہٕ وٕچھان، یوٚتام نہٕ میچ اینڈ گژھِ، توٚتام گژھِ نہٕ کرکٹس منٛز وَسُن کِہیٖنۍ۔ وٕچھ سا، کیٖپرن چھُ برونٛٹھٕے تھٲومٕتۍ بیلَس پتھر دٲرِتھ، پتہٕ چھُ یہِ اَتھ بال لگاوان۔ ہُمِس تہِ چھُنہٕ پتہٕے کِہیٖنۍ، یہِ کرکٹ، بہٕ وٕچھِ ہے اَمپیر دِیہِ ہے نظر، یہِ ووتا کرٛیٖز اَندَر یا نہٕ ووتا، تٔمِس ییٚلہِ لوٗکھ عوام پٔتۍ، سُہ تہِ نیوٗ عوامَن ؤٹِتھ یِتھَے پٲٹھۍ، تٔمِس چھُنہٕ پتہٕے کِہیٖنۍ کُس کَپٲرۍ چھُ۔ مگر یہِ چھا کرکٹُک اصوٗل؟ یہِ چھُ کرکٹُک ناو بدنام۔ بہٕ چھُس وٕنکیٚنَس تمامَن بایَن کران اپیٖل، یِم تہِ یِم کرکٹر فین چھِ، یِم کرکٹ وٕچھان چھِ، یہِ چھُ کرکٹس پٮ۪ٹھ اکھ وٕنکیٚنَس شرمساک سون اَسہِ وٕچھُن۔ یہِ چھُنہٕ کرکٹ اَتھ کِہیٖنۍ، یہِ گوٚو مذاق، یہِ گوٚو پننہِ کٔشیٖرِ مذاق کرُن۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر، یہِ گژھِ تمام تِمن بایَن تام واتُن یِم کرکٹ فین چھِ۔ تہٕ باقٕے یہِ مےٚ راے ؤنۍزیو پرٛٮ۪تھ کینٛہہ، یہِ صحیح چھا کِنہٕ غلط چھُ، تہٕ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗری۔ باقٕے ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر۔ السلام علیکم۔